السلام علیکم بچو، أسۍ چھِ پران سبق ماچھ تُلر. راتھ پوٚر اسہِ رانی ماچھ تُلر ہٕنٛدِس بارس منٛز، تہٕ آز چھُ اسہِ پرُن بیٚکِس ماچھ تُلر ہٕنٛدِس بارس منٛز، ییٚمِس ناو چھُ کارکُن یا کامہِ تُلر. کارکُن یا کامہِ تُلر، یِم چھِ بے پھل ماد گنچہِ سارے کامہِ چھِ یِمے تُلرِ أنٛزراوان. ساروِیو کھۄتہٕ زیادٕ آبٲدی چھِ یِہٕنٛزٕے آسان. أکِس گنَس منٛز چھِ اکھ رانی، ترٛیٚیہِ پٮ۪ٹھ پانٛژھ ساس کارکُن تہٕ زٕ ژور بیٚہوال زِ ڈرٛون آسان. رانی چھِ گرم موسمَس منٛز ٹھوٗل ترٛاوان روزان. کامہِ کالَس منٛز چھِ أکِس کارکُن تُلرِ ہٕنٛز وٲنٛس 7 ہفتہٕ. یِم چھِ گۄڈنِکۍ 3 ہفتہٕ گَنَس اَنٛدَر تہٕ باقٕے 4 ہفتہٕ نٮ۪بَر کٲم کَران. سَلہٕ صاف کَرٕنۍ، لاروا کھٮ۪وٕنۍ، ہیٚوٕچ صفٲیی کَرٕنۍ، موم ترٛاوُن، پھَر بَناوٕنۍ، ماچھِ منٛز ہُریمان آب ہۄکھناوُن، گَنٕچ رٲچھ کَرٕنۍ، گَن ہوادار بَناوُن چھِ تِمہٕ کامہِ یِم کارکُن تُلر گۄڈنِکٮ۪ن 20 دۄہَن أنٛزراوان چھِ. 2-3 ہفتَن ہٕنٛز وٲنٛسہِ منٛز چھُ کارکُن تُلر نٮ۪بر نیران تہٕ یوٗر نِکٹ آب تہٕ تُلر ماے آنان. کارکُن چھُ ٹۄپھ دِوان، ٹۄپھ دِنہٕ وِزِ چھکھ زہر کھۄژ روٚس پٮ۪وان. اَمہِ پَتہٕ کَمٕے کال چھِ مَران. یور اَننہٕ خٲطرٕ چھُ کارکُن تُلرٮ۪ن ییر زان آسان تہٕ موم بَناونہٕ خٲطرٕ چھُکھ موم گٕلینٛڈ آسان. دَپان یِم کارکُن تُلرِ چھِ، یِمَن چھِ وَنان کامہِ تُلرِ تہِ، یِم چھِ بے پھل مادٕ، یِم چھِنہٕ پھل دِوان کِہیٖنۍ. تہٕ گَنچہِ سارے کامہِ چھِ یِمَے تُلرِ کَران تہٕ ساروی کھۄتہٕ زیادٕ آبٲدی چھِ أہٕنٛزٕے آسان. یِم چھِ أہٕنٛز تعداد چھِ کٲفی آسان تہٕ أکِس گَنَس منٛز چھِ اَکھ رانی، 3 پٮ۪ٹھ 5 ساس کارکُن تہٕ بیٚیہِ چھِ بیٚہوال، 4 بیٚہوال ڈرٛون یِمَن وَنان چھِ، تِم چھِ آسان اَتھ منٛز. تہٕ رانی یُس چھِ یہِ چھِ گرم موسمَس منٛز ٹھوٗل ترٛاوان روزان. تہٕ کامہِ کالَس منٛز چھِ أکِس کارکُن تُلرِ ہٕنٛز وٲنٛس 7 ہفتہٕ. أمۍ سٕنٛز وٲنٛس چھِ آسان 7 ہفتہٕ. یِم چھِ گۄڈنِکۍ 3 ہفتہٕ گَنَس أنٛدرَے بیٚہوان تہٕ 4 ہفتہٕ یِم چھِ تِم چھِ تَتھ منٛز چھِ تِم کٲم کَران. تہٕ أہٕنٛز کٲم چھِ آسان یِہوٚے سَلہٕ صاف کَرٕنۍ، صفٲیی کَرٕنۍ، موم ترٛاوُن، پھَر بَناوُن تہٕ ماچھِ منٛز ہُریمان آب ہۄکھناوُن، گَنٕچ رٲچھ کَرٕنۍ، آلِچ رٲچھ کَرٕنۍ، گَنَس ہوادار یہِ بَناوُن ہوادار چھِ أہٕنٛز یہِ کٲم آسان. تہٕ کارکُن تُلر گۄڈنِکٮ۪ن 20 دۄہَن چھِ یہِ أنٛزراوان. تِم کامہِ یِم کارکُن تُلر گۄڈنِکٮ۪ن 20 دۄہَن أنٛزراوان چھِ، گۄڈنِکٮ۪ن 3 ہفتَن چھِ یِم کامہِ کَران. تہٕ 2-3 ہفتَن ہٕنٛز وٲنٛسہِ منٛز چھُ کارکُن تُلر پَتہٕ چھِ یہِ نٮ۪بر نیران تہٕ آب تہٕ تُلر ماے آنان. کارکُن چھُ یہِ چھُ ٹۄپھ تہِ دِوان، ٹۄپھ دِنہٕ وِزِ چھَکھ زہر گوٚژھ روٗس پٮ۪وان، زہر مۄکلان، اَمہِ پَتہٕ چھِ کَمٕے کال گٔژھِتھ یہِ مَران. تہٕ یور اَننہٕ خٲطرٕ چھُ کارکُن تُلرٮ۪ن ییر زان آسان تہٕ موم بَناونہٕ خٲطرٕ چھُکھ موم گٕلینٛڈ تہِ آسان. یِتھ پٲٹھۍ گوٚو اَسہِ یہِ سبق کَمپٕلیٖٹ. پَگاہ پَرو أسۍ اِنشاء اللہ نوٚو سبق.